تَسا تُل أمِس کَلہٕ تھوٚد۔ غسل دِنہٕ برونٛٹھٕے گژھِ آسٕنۍ أمِس سۄ لوٗنٛگی حمرا، یَتھ چھِ أسۍ وَنان، سۄ گٔے کہِ لوٗنٛگی۔ یہِ چھُ مۄردَس ترٛاوان، یُتھُے أمِس کیٛاہ کَرو، یُتھُے أمِس غسل ہٮ۪کو دیُن۔ تَمہِ پَتہٕ چھُ آسان أمِس پٮ۪ٹھ ترٛاوُن، تاکہِ یہِ روزِ أمِس پردٕ۔ اگر یہِ پرٛونُے تہِ آسہِ، یا اگر أمِس یہِ پرٛونُے تہِ آسہِ، پَتہٕ ییٚمہِ ساتہٕ أسۍ غسل تَل أمِس سَپدو، مرد آسہِ، گۄڈٕنیتھ چھُ أمِس لاگُن ران بنٛد، سۄنتھ پارچہِ منٛز۔ مرد آسہِ، ران بنٛد چھُس لاگُن، زنان آسہِ، تَس چھُ ران بنٛد لاگُن۔ ژٕ وَنہٕ بہٕ یِتھ پٲٹھۍ، اگر أسۍ وٕچھو، سُہ گوٚو یِتھ پٲٹھۍ کَرو أسۍ أمِس ران بنٛدٕچ، کِتھ پٲٹھۍ کَرو أسۍ کوٗشِش أمِس اَنُس یُکُن۔ یہِ چھُ ران بنٛد، تَل ژٕ کَر، کَر ژٕ گنٛڈَس اَتھ۔ یہِ اوس أمِس مثلاً اوٚتانٮ۪تھ یہِ پردٕ، یہِ کھالو أسۍ یَپٲرۍ أمِس تَلہٕ زنٛگو مٔنٛزۍ۔ کھول اَسہِ یہِ ران بنٛد أمِس، کھُلہٕ پٲٹھۍ یہِ کپرٕ اورٕ یور۔ یہِ چھُ گنٛڈ کوٚرمُت اَسہِ ران بنٛدَس یَتَتھ، گنٛڈٕ ہن کٔرِتھ، گنٛڈ کٔرِتھ چھُ یَتَتھ یِتھ پٲٹھۍ یہِ۔ تہٕ پَتہٕ کَڑو أسۍ ییٚمہِ منٛز یہِ کیٛاہ، یہِ کپرٕ ہُریومُت چھُ۔ یورٕ آو اَسہِ أمِس برابر یہِ، پَتہٕ ترٛاوو أمِس أسۍ پٮ۪ٹھٕ یِتھ پٲٹھۍ۔ اگر زیادٕ یی ہے، یہِ ہے والنہٕ رانَن۔ وۄنۍ چھُ یُتُے یہِ بَچان، یہِ روزِ أمِس پٮ۪ٹھ کَنۍ۔ گوٚو گۄڈٕنیُکُے یُس مۄردَس اَسہِ سۄنَتھ پارچہِ وول، سُہ وول ران بنٛد۔ یہِ آو أمِس سترِ عورتین مُجرا۔ بیٚیہِ چھُ یہِ کمرَس پٮ۪ٹھ کوٚرُس گنٛڈ، ہُہ یۄس ہُریمان ہن ٲس، سۄ کھٲج یَپٲرۍ، یہِ ترٛوو پٮ۪ٹھٕ یِتھ پٲٹھۍ یَلہٕ یوکُن پٮ۪ٹھ کُن۔ اَمہِ پَتہٕ چھِ اَسہِ أمِس گنٛڈٕنۍ لوٗنٛگۍ۔ لوٗنٛگۍ چھےٚ 20 گِرا یۄس اَسہِ ووٚن۔ لوٗنٛگۍ کٔر اَسہِ 20 گِرا مربع، سۄ کَرو أسۍ أمِس یِتھ پٲٹھۍ گنٛڈو أمِس یہِ أسۍ، یہِ لوٗنٛگۍ۔ نِسا یہِ تَلہٕ یہِ اورٕ، اَلہٕ بۄن کُن زنٛگَن کُن۔ کَڑ نَرِ نٮ۪بَر۔ اَن سا یوکُن یہِ۔ یَتھ کَرو یِتھ پٲٹھۍ أمِس اورٕ یورٕ، یَتھ کَرو یِتھ پٲٹھۍ یہِ بَڑو اورٕ یورٕ یہِ۔ یِتھ پٲٹھۍ بَڑو أمِس یہِ روزِ بنٛد۔ یِتھ پٲٹھۍ ہوج لوٗنٛگ چھُ پانَے گنٛڈان، یِتھَے پٲٹھۍ گٔے یہِ لوٗنٛگ۔ اَمہِ لوٗنٛگہِ پَتہٕ گوٚو، گۄڈٕ لوگ ران بنٛد، مَردَس ہن زَنان، پَتہٕ لٲجِس لوٗنٛگہِ ہن۔ اگر وۄنۍ زٔنۍ آسہِ، أمِس چھُ گنٛڈُن سیٖنہٕ بنٛد یَتَتھ۔ أمِس گنٛڈٕنۍ کپرٕ ہنا، یُس زَن گنٛڈ یی تَتھ کپرَس کَتھ، یہِ چھُ سیٖنہٕ بنٛد أمِس گنٛڈُن۔ یِتھ پٲٹھۍ گنٛڈ یی کرنہٕ أمِس، اگر زٔنۍ آسہِ، أمِس یی گنٛڈ کرنہٕ کَتھ؟ کمرس پٮ۪ٹھ اَتھ تھاو تٔتھی پٮ۪ٹھ۔ پتہٕ یہِ رَژھِ ہنا پھِرنو أمِس ڈوٚکھ کرنہٕ، کمرس پیٚیہِ اَتھ گنٛڈ کرُن، گوٚو یہِ زَنہِ آو یہِ پِستان بنٛد مُجرا۔ وۄنۍ اگر یہِ، تہٕ پتہٕ چھُ أمِس زٔنۍ ٲسِن مرد ٲسِن، أکۍ زَنہِ لوگ پِستان بنٛد، بیٚیہِ لوگُس سیٖنہٕ بنٛد، مگر کفن چھےٚ مردس تہِ لاگٕنۍ، زنانہِ تہِ لاگٕنۍ۔ سۄ گٔے یہِ اَسہِ کَفٕنۍ۔ أسۍ کَرو کٲم، یِتھ پٲٹھۍ لاگو أمِس یہِ کَفٕنۍ۔ وٲجِب پارچو منٛز چھِ یہِ کَفٕنۍ۔ تُل سا أمِس کَلہٕ تھوٚد۔ یہِ ترٛاوو أڑ ہن وَتھرِ یَپٲرۍ۔ أمِس یی تَلہٕ ترٛاونہٕ یہِ وَتھرِ یِتھ پٲٹھۍ تَلہٕ أڑ ہن۔ یہِ پھِرنہٕ یہِ لَرِ، یہِ یی تَلہٕ ترٛاونہٕ أمِس أڑ ہن۔ پَتہٕ یی کھالنہٕ أمِس کَلَس یِتھ پٲٹھۍ، یہِ یی کَلہٕ پٮ۪ٹھ أمِس ترٛاونہٕ۔ یہِ بَنے أمِس کَفٕنۍ۔ کۄٹھٮ۪ن تانۍ ٲسۍتن یا زنٛگن نٮ۪صفس تانۍ ٲسۍتن، سۄ گٔے یہِ کفٕنۍ۔ یہِ گٔے کفٕنۍ۔ اگر بۄن تہِ ترٛاوو أسۍ برابر، تہِ تہِ چلہِ۔ یعنی بجاے 2.5 گز اگر أسۍ ترٛایہِ، تَتھ کٔر زٕ حصہٕ۔ اگر بجاے 2.5 گز أسۍ 3.5 گز ترٛاوو، یُس زَن بۄن تانۍ واتہِ کھۄرن تانۍ، تہِ تہِ چھُ جٲیز۔ یِمن وٲجِب چھُ یُتُے کوٚت تانۍ؟ کۄٹھٮ۪ن تامَتھ یا زنٛگن نٮ۪صفس تانۍ۔ اَمہِ پتہٕ چھُ أمِس، یہِ مرد چھُ یہِ، اگر مرد اوس، أمِس گنٛڈو دستار، سُہ کرو یِتھ پٲٹھۍ أمِس دستار ہن گنٛڈوس، یا کلس پٮ۪ٹھ گنٛڈِ کانٛہہ دستار پننِس، پتہٕ تھایہِ أمِس نٲلۍ گنٛڈس یِتھ پٲٹھۍ۔ تَسا تُل أمِس کلہٕ تھوٚد پہن۔ تھاوس۔ یہِ گۄڈٕ أمِس دستار تہِ آسہِ مردس۔ اَمہِ پتہٕ چھُ کوٚتھ۔ کوٚتھ کیٛاہ گوٚو؟ سُہ گوٚو سُہ سرتاسری۔ یُس زن سرتارس چھِ أڑۍ چھِ لِفاف وَنان، سُہ گوٚو یہِ۔ یہِ یی ترٛاونہٕ تَلہٕ یا یی ترٛاوان چھِ سیٚمہِ پٮ۪ٹھ، پتہٕ چھِ یِوان أتھۍ پٮ۪ٹھ گنٛڈٕ یہِ مۄردَس تالہِ پٮ۪ٹھ کھۄرنٹھن تام یِوان گنٛڈ کرنہٕ۔ کَڑُس یَپٲرۍ، اَن یوکُن، پھِر یوکُن۔ ہیوٚر پَہَن، ہیوٚر پَہَن، ہیوٚر پَہَن، ہیوٚر پَہَن، کَلَس کُن گژھِ نہٕ روزُن اورٕ۔ ہُپٲرۍ، ہُہ ترٛاو ہُہ اَنٛدِ تَل کُن۔ اَن ہُہ اَنٛد تَل کُن ژٕ، اَن یوکُن یہِ۔ اَن تٔلۍ کِنۍ کٔڑِتھ یہِ۔ بہٕ کَرٕ بیٚیہِ تفصیٖل بیان، وۄنۍ چھُ أمِس کَرُن گنٛڈ۔ تِم گٔے یِتھ پٲٹھۍ، گنٛڈ اَکھ کَروس کَلہٕ کہِ طرفہٕ۔ کر سا کَلہٕ کہِ طرفہٕ کفنَس گنٛڈ، کر سا برابر ہاو۔ کر سا ژٕ کھۄرو طرفہٕ گنٛڈ اکھ۔ کر سا ژٕ منٛز باغُک گنٛڈ یِتھ پٲٹھۍ، یہِ دٔچھنہِ طرفہٕ، دٔچھنہِ طرفہٕ چھُ ترٛاوُن کھورِس پٮ۪ٹھ، دٔچھُن طرف ترٛاوُن، ترٛاو ژٕ پتھر، دٔچھنہِ اَنٛدُک چھُ ترٛاوُن کھورِس پٮ۪ٹھ۔ پتہٕ چھُ کرُن منٛز باغ گنٛڈ، اَن تٔلۍ کِنۍ ہُہ گنٛڈ، کرُس یہِ، سُہ کرُس کفنہٕ بۄن، کھۄرو بۄن کُن کرُس گنٛڈ، وال بۄن کُن۔ لم، لم، کڑ واش کفنس۔ آس نا گنٛڈ؟ 2.5 گز ہے آے اتھ گنٛڈ۔ ہسا کر سا اتھ تہِ گنٛڈ۔ بیٚیہِ کرٕ بہٕ ییٚتہِ تفصیٖل اَمیُک بیان۔ ترٛےٚ پار چھِ وٲجِب مردس تہِ تہٕ زنانہِ لوٗنٛگۍ، 20 گرام مربع، کفٕنۍ شانو پٮ۪ٹھٕ کھۄرن تانٮ۪تھ یا زنٛگن نٮ۪صفس تانۍ۔ بیٚیہِ کیٛاہ چھِ وَنان، یہِ ہسا یہِ کوٚتھ یُس زَن پٮ۪ٹھٕ چھُ یِوان۔ مردس چھُ یہِ ہسا یہِ عمامہٕ، بیٚیہِ ران بنٛد۔ زنانہِ چھُ اکھ پوٗژ، بیٚیہِ ران بنٛد، بیٚیہِ چھُس پِستان بنٛد۔ یہِ چھےٚ فرق وٲجِب کفن مردس کیو زنانہِ۔ بر محمد و آل محمد صلوات، اللهم صل على محمد وآل محمد۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔